السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آزٕ پلیس ویلیو کیٛاہ گوٚو تہٕ فیس ویلیو کیٛاہ گوٚو۔ بوٗزتو، place value of a digit is the value of the occupied in a number. تۄہہِ فِکرِ، یعنی پلیس ویلیو اَکہِ ڈِجِٹُک، یعنی اَکہِ نمبرُک، یعنی یُس زن اکھ نمبر چھُ اَسہِ 1، 2، 3، 4، یِمو منٛز یعنی کُس کانٛہہ تہِ نمبر، کانٛہہ تہِ ڈِجِٹ یُس زن نِمون أسۍ، is the value, تَتھ ہسا چھُ ویلیو آسان، تَمیُک قۭمَتھ چھُ آسان of the occupied in a number، کُنہِ نمبرس منٛز۔ نمبر چھِ فِلمہِ منٛز 100 چھُ، 200 چھُ، 10,000 چھُ، لَچھ چھُ وغیرہ چھُنہ آسان۔ اَتھ نمبرس منٛز آسہِ کانٛہہ ڈِجِٹ، یعنی کُنہِ تہِ ڈِجِٹُک نِمو، 3، 4، 5، 1، 2 وغیرہ، ہاں، کانٛہہ تہِ ڈِجِٹ، اَتھ وَنان چھِ ڈِجِٹ۔ أکِس نمبرس وَنان چھِ ڈِجِٹ۔ ییٚلہِ تہِ نمبر واریاہ آسَن تہٕ تَتھ، یعنی کُنہِ نمبرس منٛز آسہِ اکھ نمبر، یعنی 2، 3، 4 وغیرہ، 9 وغیرہ یا 0 وغیرہ، تہٕ تَتھ وَنان چھِ أسۍ ڈِجِٹ۔ تۄہہِ توٚر فِکرِ، یعنی ڈِجِٹو ذٔریعہٕ چھِ بَنان واریاہ نمبر تہِ۔ فار ایگزامپل، أسۍ نِمو اکھ place value of 2 in a number، یعنی أکِس نمبرس، اکھ نمبر اکھ نیوٗ اَسہِ، تَتھ منٛز وٕچھو أسۍ 2وُک ویلیو کیٛاہ چھُ، پلیس ویلیو۔ پلیس ویلیو کیٛاہ چھُ؟ وٕچھتو کیٛاہ چھُ؟ یہِ چھُ اَسہِ 6324، یعنی 6324 چھُ، 6324 چھُ۔ اَتھ منٛز وٕچھو أسۍ پلیس ویلیو کیٛاہ چھُ 2، سُہ چھُ یِوان 20۔ کیٛازِ؟ 2 چھُ کَتٮ۪تھ؟ ٹٮ۪نزٕ چہِ جایہِ۔ تۄہہِ توٚر فِکرِ، اَمیُک مطلب گوٚو ٹٮ۪نزٕ جایہِ چھُ 2، سُہ ہسا گوٚو تیٚلہِ 20۔ اَتہِ تہٕ وۄنۍ زَن اَسہِ 4ُک پلیس ویلیو، تیٚلہِ اوس سُہ 4ٕے، خٲلی 4۔ وۄنۍ زَن اَسہِ 3یُک پلیس ویلیو، سُہ گوٚو تیٚلہِ 300۔ اگر 6یُک پلیس ویلیو اَسہِ ژھانٛڈُن، سُہ گوٚو تیٚلہِ 6000۔ تھووا یاد؟ یعنی 6000، ترٛےٚ زیٖرو اَسہِ پَتہٕ کِنۍ، 3یُک اَسہِ ژھانٛڈُن، تَتھ آسان زٕ زیٖرو پَتہٕ کِنۍ، 2وُک اَتھ چھُ اَکُے زیٖرو یِوان پَتہٕ کِنۍ، 4ُک اَتھ یی نہٕ کانٛہہ زیٖرو پَتہٕ کِنۍ۔ تھووا یاد؟ پَتہٕ چھُ face value of a digit is the value of digit in its number۔ یعنی فیس ویلیو کیٛاہ گوٚو؟ یُس زَن کانٛہہ تہِ ڈِجِٹ آسان چھُ، تَمیُک ویلیو کیٛاہ چھُ؟ آف ڈِجِٹ، یعنی تَمیُک ویلیو چھُ اِن it's number, نمبرَس منٛز۔ فار ایگزامپل، فیس ویلیو، یعنی أسۍ نِمو مثال یِتھ کٔنۍ، of 2 in a number۔ اَمی 2وُک نِمو أسۍ أکِس نمبرَس منٛز، ییٚتَس چھُ یِہوٚے 6324، یُس زَن اَسہِ پٮ۪ٹھ کَنۍ وٕچھ۔ اَتھ منٛز چھُ ییٚمہِ جنابو فیس ویلیو اَمہِ 2وُک خٲلی 2۔ کیٛازِ یہِ چھُ فیس ویلیو، یعنی یہِ چھُ ڈِجِٹ، خٲلی اَتہِ ڈِجِٹٕے اَسہِ کران یہِ اظہار۔ ہاں، تۄہہِ توٚر فِکرِ؟ یعنی ییٚتٮ۪تھ ہسا چھُ 2 فیس ویلیوَس منٛز یہِ 2 یوت، تہٕ مگر پلیس ویلیوَس منٛز ہسا چھُ یہِ 20۔ تۄہہِ توٚر فِکرِ؟ پَتہٕ چھُ وَنان پرٛٮ۪کٹِس کِتھ کٔنۍ چھُ۔ گوٚو کوسچن نمبر 1۔ اَتھ منٛز کیٛاہ چھُ؟ Choose the correct option. تُہۍ کٔرِو سا یُس زَن صحیح، یعنی ییٚمیُک مقصد صحیح ژھٲنٛڈِو سا اَمیُک جواب۔ یعنی چوٗز کریکٹ، یعنی اَصٕل ژھٲنٛڈِو سا آپشن کُس چھُ یِمو منٛز۔ یعنی سوال چھُ یِتھ کٔنۍ، the numeral for 1 crore is expressed as۔ دَپان اگر أسۍ 1 کرور لیکھو، 1 کرور لیکھو، لیوٗکھ اَسہِ 1 کرور، تِمو منٛز، یعنی سُہ ژھٲنٛڈِو سا، سُہ 1 کرور کُس ہیوٗ چھُ۔ ییٚتہِ چھُ اے پارٹَس منٛز أمۍ لیوٗکھمُت، یعنی یَتھ چھُ 1 تہٕ پَتہٕ چھُ لیکھِتھ کٔژ زیٖرو چھِ یَتھ؟ سَتھ زیٖرو۔ ییٚتہِ چھُ 1، ییٚتہِ چھِ شےٚ زیٖرو، ییٚتہِ چھُ 1، پَتہٕ چھِ سۭتۍ پانٛژھ زیٖرو، ییٚتہِ چھُ 1، اَتھ چھُ ژور زیٖرو۔ اَسہِ چھُ 1 کرور وٕچھُن سُہ کوٗتاہ یی۔ أسۍ پَرو ییٚتٮ۪تھ یہِ گۄڈٕنیتھٕے۔ یہِ گوٚو وَنٕز، ٹٮ۪نٕز، ہنڈرڈٕز، تھاوزنڈٕز، 10,000s، lakhs, 10 lakhs، یہِ آو 1 ییٚتٮ۪تھ کرور، 1 کرور۔ وۄنۍ زَن نِمو یہِ، یہِ کَتھ چھُ برابر اَسہِ؟ وَنٕز، ٹٮ۪نٕز، ہنڈرڈٕز، تھاوزنڈٕز، 10,000s تہٕ لاکھ، 10 لاکھ۔ یعنی یہِ چھُ لَچھسَے تانٮ۪تھ یا 10 لَچھَن تام۔ یہِ چھُ وَنٕز، ٹٮ۪نٕز، ہنڈرڈٕز، تھاوزنڈٕز، 10,000s تہٕ لاکھس۔ تھووا یاد؟ یہِ چھُ لَچھَس تام، یہِ چھُ 10 لَچھَن، یہِ چھُ لَچھَس تام۔ یہِ کوٚتام چھُ؟ وَنٕز، ٹٮ۪نٕز، ہنڈرڈٕز، تھاوزنڈٕز تہٕ لاکھ۔ وَنٕز، ٹٮ۪نٕز، 100، 1000، 10,000، یہِ چھُ 10,000۔ تہٕ مگر اَسہِ چھُ وَنان یہِ، تُہۍ ژھٲنٛڈِو سا نیوٗمرِکَل فار 1 کرور، یعنی 1 کرور، 1 کرورَس منٛز ییٚلہِ گژھان چھِ أسۍ، تیٚلہِ چھُ یِوان اَسہِ یہِ نمبر۔ تۄہہِ توٚر فِکرِ؟ تہٕ تَوَے دِژ مےٚ یَتھ ییٚتَتھ ٹِک۔ یِہوٚے ہسا چھُ اَمہِ خٲطرٕ جواب۔ دَپان بیٛاکھ سوال چھُ، if cost of 1 kg of fish is rupees 200، اگر سا 1 کِلوٗ گاڈَن ہُنٛد قۭمَتھ چھُ 200، then cost of half kg is، یعنی تیٚلہِ کوٗتاہ سا آسہِ أڑِس کِلوَس؟ عام پٲٹھۍ تہِ وَنو أسۍ، أڑِس کِلوٗ پٮ۪وان چھُ 200، تہٕ اوٚڑ کِلوٗ پیٚیہِ 100 رۄپیَس۔ تہٕ وۄنۍ کِتھ کٔنۍ کَرو أسۍ؟ کاسٹ آف 1 kg چھُ 200 تہٕ یعنی 1/2 kg، سُہ کَرو کٲم، یَتھ 200 ضربہِ کَرو نِمہِ جایہِ 1/2، سُہ نیرِ اَسہِ یَتھ تہٕ یَتھ ژَٹو کَژَر، سُہ نیرِ اَسہِ جنابو، سُہ نیرِ اَسہِ 100 رۄپیہِ۔ نیرِ نا؟ 2 2 حظ گوٚو 1 تہٕ بیٚیہِ کھسان زٕ زیٖرو ہیوٚر کُن، ہاں، تہٕ سُہ کیٛاہ بَنہِ؟ رُپیٖز 100۔ کیٛاہ بَنیو؟ 100 رۄپیہِ۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم part, how many zeros are there in 1 lakh؟ یعنی أکِس لَچھَس منٛز کۭتیٛاہ زیٖرو چھِ آسان؟ ژور چھِ آسان، پانٛژھ چھِ آسان، شےٚ چھِ آسان، سَتھ چھِ آسان۔ توترٕ فِکرِ، أسۍ وٕچھو یِم کۭتیٛاہ زیٖرو آسان۔ أسۍ پَرو یِتھَے کٔنۍ، یعنی وَنٕز، ٹٮ۪نٕز، ہاں، لیوٚکھ اَسہِ اَکھ وَنٕز، پَتہٕ ترٛوو بیٛاکھ گٔے ٹٮ۪نٕز، پَتہٕ ترٛوو بیٛاکھ گٔے ہنٛڈرنٛڈ، پَتہٕ ترٛوو بیٛاکھ گوٚو تھاوزنٛڈ، پَتہٕ ترٛوو بیٛاکھ گوٚو 10,000، پَتہٕ ترٛاوو وَن أسۍ، سُہ بَنہِ اَسہِ جنابو لاکھ۔ تہٕ أسۍ وٕچھ کٔژ زیٖرو آے تیٚلہِ اَتھ لاکھَس منٛز، یعنی اَکھ، زٕ، ترٛےٚ، ژور تہٕ پانٛژھ لیکھِ اَسہِ فایِو زیٖروز۔ پَتہٕ چھُ ژوٗرِم، which of the following is the correct number for 3,20,015؟ ہاں، یعنی یِم نمبر چھِ اَسہِ ییٚتہِ، تُہۍ وٕچھِو سا کریکٹ نمبر کُس ہیوٗ چھُ یِمو منٛز، یِم اَسہِ آپشن دِتمٕتۍ چھِ، یِمو منٛز وٕچھِو کُس نمبر چھُ سُہ یُس برابر آسہِ کَتھ، 3,20,015۔ تہٕ برونٛٹھ کَنہِ چھِ اَسہِ نمبر دِتھ یِتھ کٔنۍ، یہِ ہا یہِ 320015، 302015، 30215۔ أسۍ وٕچھو گۄڈٕ، ییٚتٮ۪تھ چھُ اَسہِ گۄڈٕنیُکُے نمبر، وَنٕز، ٹٮ۪نٕز، ہنٛڈرنٛڈٕز، تھاوزنٛڈٕز، 10,000ٕز تہٕ ییٚتہِ گوٚو لاکھ۔ یعنی یہِ چھُ یِوان 3,20,015۔ یہِ چھُ یِوان 3,02,015۔ یہِ چھُ یِوان 3,00,215۔ اَسہِ کیٛاہ وَنان چھُ یہِ؟ یہِ چھُ وَنان 3,20,000 رۄپیہِ 15۔ سُہ چھُ یِوان اَسہِ 3,20,015 رۄپیہِ۔ أکی یہِ۔ توترٕ فِکرِ گۄڈٕنیُکُے۔ أکی یہِ، یِہوٚے لیوٚکھ اَسہِ ییٚتٮ۪تھ آنسَر یَتھ، تہٕ یِتھَے کٔنۍ لیکھزیو یِم سوال، أتی کیٛاہ سا گژھِ ٹھیٖک، تِکیٛازِ پَگاہ ما آسنو یِم سوال تۄہہِ یِتھَے کٔنۍ اٮ۪گزامَس منٛز تہِ۔ چھا ٹھیٖک؟ ہاں، تہٕ آز گوٚو یُتُے، ٲسِن اَسہِ اِجازت، شُکریہ۔